الفاتحة۔ الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. علی حضرت زہرا، علی حضرت زینب کبریٰ سلام اللہ علیہا پرو بہ یک آواز، بلند آواز منٛز پانٛژھ مرتبہ صلوات۔ اللهم صل على محمد وآل محمد. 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 يا رب صل على محمد وآل محمد۔ الہی پاک پروردگارا، معبودا، شفیع چی بارگاہ فاطمہ زہرا سلام اللہ علیہا۔ یا اللہ، یتھ مجلس سوز پنٕنۍ رحمت۔ آمین۔ پروردگار، یہِ مجلس کرُن مجلس بابرکت۔ آمین۔ مجلس کرُن مجلس رحمانی۔ آمین۔ مجلس کرُن مجلس نورانی۔ آمین۔ خدایا، شفیع چی باب الحوائج، باب المراد، امام موسیٰ کاظم علیہ السلام، حاجت مندن ہٕنٛدۍ دینی و دنیاوی حاجات کر روا۔ آمین۔ یِمن مشکل تِمن کر مشکلات آسان۔ آمین۔ شفیع چی باب العلم تہٕ طالب علم کر پننِس مقصدس منٛز کامیاب۔ آمین۔ احسان کرُکھ روز بروز عزت، ترقی، آبرو عطا۔ آمین۔ خدایا، شفیع چی نوجوان علی اکبر، سانہِ قومٕکۍ تمام تشیع جوان رچھُکھ از ہر بلا، آمین۔ ہر بلا نِش تھاوُکھ محفوظ۔ آمین۔ خدایا، شفیع چی زراعت گاہ سید الشہداء علیہ السلام، یِم بے روزگار تِمن کر رُت روزگار عطا۔ آمین۔ یِم بے روزگار تِمن کر رُت روزگار عطا۔ آمین۔ کارن روزگارن کر برکت۔ آمین۔ پروردگار، ظلم ظالم کر فنا۔ یا اللہ۔ سانہِ قومُک ظلم ظالم کر فنا۔ یا اللہ۔ عراقُک، ایرانُک، لبنانُک، شامُک، بحرینُک، فلسطینُک، کٔشیٖرِ ہُنٛد ظلم ظالم کر فنا۔ یا اللہ۔ پروردگار، سون امام کر تن سانہِ حد ظہور۔ آمین۔ تِہنٛدِ دیٖدار کر سانہِ گناہ گار چشم پر نور۔ آمین۔ علی حضرت زینب کبریٰ پرو بآواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ علی مشکل کشا امیر المومنین علیہ الصلوۃ والسلام بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ محب حضرت زہرا کرنو دین و دنیا آباد۔ آمین۔ بنا تعظیمی یو نزدیک نزدیک پہنچو۔ بندن رحمت اَکے آوازِ چھُ وَنُن، اِنسان، اِنسان۔ محمود۔ صٲبُن موضوع یہِ تکلیفس۔ محمول انسان، محمول پٔرِو صلوات۔ اللهم صل على محمد۔ ذاکر رئیس الذاکرین حاجی غلام مصطفیٰ صوفی و لسان الذاکرین حاجی آغا سید ابو الحسن زیگم کشمیری و دلبند ذاکرین عزیزان مشتاق صوفی روح ثواب سورة الفاتحہ۔ بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. كذلك الله ربنا، كذلك الله ربنا، كذلك الله ربنا. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، تابع بينهم وبينهم بالخيرات، إنك مجيب الدعوات، إنك على كل شيء قدير، برحمتك يا أرحم الراحمين۔ یِم گُزرے یَتھ ؤرِیَس منٛز زٕ وۄستادِ زمان۔ خۄدا کٔرِنَکھ بہشتی نصیب۔ أکِس آو فاتحہ پرنہٕ، دوٚیمِس تہِ پرو فاتحہ، سُہ گوٚو اَسہِ پنُن زیگم صٲب۔ تٔمِس تہِ، ذاکر تہِ، گران ذاکر، پرو فاتحہ، سورہ مبارکہ۔ بسم الله الرحمن الرحيم. بر محمد و آل بیت محمد صلوات۔ اللهم صل على محمد۔ چھِس ژور عناصر۔ رَلہٕ چھُ تھوٚد پَہَن دوٚیِم دٔریٖچ پٲٹھۍ روزان۔ کۄٹھٮ۪ن پٮ۪ٹھ، کۄٹھٮ۪ن پٮ۪ٹھ۔ سٲری، سٲری۔ مےٚ پٔرِو تُہۍ موج زٲے یوت کۄٹھٮ۪ن پٮ۪ٹھ درد طرفہٕ پَتہٕ کُنُے۔ چھِس ژور عناصر معرفتٕکۍ چار عٲدِلے، معرفتٕکۍ۔ الشیخ، اگر تُہۍ ژھۄپہٕ کٔرِو، حضرت زہرا۔ یِمے اظہر الشیخ۔ تۄہہِ حض چھُ وَنُن اقویٰ دلیٖلے، اقویٰ دلیٖلے۔ یِمے اظہر الشیخ اقویٰ دلیٖلے۔ حضرت زہرا کٔرِن تُہُنٛد یہِ پرُن قبوٗل۔ بندن مکلفن کٔرِتھ قسمہٕ تھاو۔ حٲکِمان رَیہِ عطا۔ ییٚمہِ زمانہٕ ظٲہِر غٲب آسہِ امام زمان، امام چھُ سُے حٲکِم ابقیٰ افضلے، ابقیٰ یُس آسہِ۔ اے جوانی لٔگِو، پٔرِو نا امام زمان سٕنٛدِس شانس منٛز بآوازِ بلند اکھ صلوات۔ چھُ سُے حٲکِم ابقیٰ افضلے یُس آسہِ۔ ڈلس منٛز چھُ اجتہادس وزن تہِ تہٕ عمل تہِ۔ ڈلس منٛز چھُ اجتہادس وزن تہِ تہٕ عمل تہِ۔ واریاہن جاین چھُ اجتہادس وٕنکیٚس کھوکھلہٕ، یتھ انتہٲیی ظُلم چھُ۔ تمیُک مثال چھُ علی محمد کھندوی۔ بر محمد و آل محمد صلوات۔ یہِ کۭژاہ کوٗشِش کران اجتہاد برقرار روزنہٕ خٲطرٕ۔ ہر کُنہِ جایہِ چھُ یہِ آسان بُلند صلوات۔ چھُ سُے حکیم اکھ افضل یُس آسہِ۔ یہِ کتھ ونہٕ ذٲکِر چھُم پننُے۔ ڈلس منٛز چھُ وُنہِ تہِ ژٔنٛدٕروار، بۄدوار تہٕ جمعہ۔ فاتحہ۔ بیٚیہِ ؤنِو، ژٔنٛدٕروار، بۄدوار تہٕ جمعہ۔ ییٚتہِ ڈلہِ نہٕ یہِ۔ یہِ گوٚو اجتہاد صحیح۔ اَتھ چھُ بُلند صلوات۔ اللهم صل على محمد۔ کٔرِو تٔسۍ نِش۔ بوٗزِو، بوٗزِو تُہۍ۔ قواعد احکام حلال و حرام حٲصِل۔ حلال چھُ وَنُن ضروٗری، نَتہٕ ڈَلہِ۔ حلال۔ کٔرِو تٔسۍ نِش قواعد احکام حلال و حرام حٲصِل۔ تۄہہِ چھُ تران سمجھ؟ پر مصرعے زور، ہاں؟ دپان غلام شاہ ؤنِو ورثۂ انبیاء چھِ وارث۔ تِمے صاحبِ استبصار چھُ عیان، تِمن تہذیٖبِ اخبار کٲفی چھُ۔ بس یہِ اکھ حدیث کرٕ بہٕ مکمل یتھ مرزا ابو القاسم علیہ رحمہ سُنٛد یہِ اکُے حدیث ییٚمہِ چھیلیُن تہٕ اکھ زٕ مصرع دار۔ اتھ حدیثس پٮ۪ٹھ سٲرٕے قٲیلے، سٲرٕے اجماع امت چھےٚ سٲرٕے۔ اجماع اُمت، یۄس اُمت مسلمہ چھُ، یِم چھِ اتھ حدیثس پٮ۪ٹھ سٲری قٲیِل، یعنی امہِ حدیثٕکۍ مانن وٲلۍ چھِ، یُس زن وۄنۍ ونن وول چھُ حضرت مرزا ابو القاسم علیہ رحمہ۔ کیٛاہ؟ فرمایہِ سون نبی، علماء امتی بنی اسرائیل، انبیاء بنی اتھ حدیثس پٮ۪ٹھ اُمتٕچ سٲرٕے اجماع چھےٚ قٲیِل۔ خدا کٔرِن تُہنٛدۍ مُشکِلات آسان۔ وٕچھِو جوانو، یِمو چھُ خوٗنہِ جگر کوٚڑمُت تہٕ أکِس أکِس مِصرَس منٛز لوگمُت۔ چونکہ خداوند کریمن دیُتُس شرف، مسجد شریف چھُ، دوٚیِم چھُ وفات حضرت زینب۔ ییٚلہِ نہٕ از تیٚلہِ کر بوزِ خدا؟ خدا انشاءاللہ ییٚمہِ دۄہ کہِ برکت خدا سٲنۍ مُشکِلات کرِ آسان۔ خدا اسہِ سارنٕے ہٕنٛدۍ حاجات کرِ روا۔ خدا کریو زیادٕ زیادٕ مرثی پرنُک توفیق عطا۔ سُہ لٔگِو میون۔ فرمایہِ سون نبی حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم، اجماع اُمتُک حدیث چھُ یہِ۔ کیٛاہ؟ زِ یِم ہسا میانہِ اُمتٕکۍ علماء چھِ، گۄڈٕنِکِس درخواستس منٛز، گۄڈٕنِکِس آغازس منٛز ووٚنُن، یِم زن غلامِ شاہ چھِ، تِم ہسا چھِ ورثۂ انبیاء، تِم ہسا چھِ وٲرث انبیاءن ہٕنٛز۔ انبیاءن ہٕنٛز وراثت کیٛاہ چھِ؟ انبیاءن ہٕنٛز وراثت چھےٚ نماز پرٕنۍ، روزٕ تھاوٕنۍ، زکوٰۃ دیُن، خُمُس دیُن، ورثۂ انبیاء۔ پتہٕ ووٚنُن دوٚیمِس دُمالس منٛز، یعنی اتھ حدیثس چھِ متفق سٲری۔ کیٛاہ؟ فرمایہِ سون نبی، علماء امتی کانبیاء بنی اسرائیل، یعنی یِم ہسا میانہِ اُمتٕکۍ علماء کرام چھِ۔ وارٕ بوٗزِو، یِم ہسا میانہِ اُمتٕکۍ علماء چھِ، تِم ہسا چھِ بنی اسرائیلن ہٕنٛدٮ۪ن پیغمبرن برابر۔ اللہم صل علی محمد۔ چارے چھُوا ووٚنمو زُو، تَلہ بَڑِ پَہَم پٔرِو اَکھ صلوات، ہا؟ اللہم صل علی محمد۔ ییٚلہِ کھوٚت مدیٖنَے عرش، عرشُک تاج ووٚتھ کٔرِتھ۔ ییٚلہِ مدیٖنَے عرشُک تاج کھوٚت معراج کرنہِ جناب حضرت صلی اللہ علیہ وآلہ وسلم۔ چھُس ژوٗرِمہِ آسمان میلان حضرت ابراہیم۔ اللہم صل علی محمد۔ ژوٗرمِس آسمانس پٮ۪ٹھ چھُ جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس میلان۔ کُس حض؟ حضرت ابراہیم علیٰ نبی علیہ السلام۔ او شبر پر وتھران، تَس ؤنِو جبرائیل۔ کران مۄرچھلے۔ جبرائیل کر حضرت پٮ۪ٹھ نوٗر کُرسی بۄنہٕ کنہِ بیوٗٹھ خلیلے ابراہیم۔ ییٚلہِ معراج چھُ کران جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، ژوٗرمِس آسمانس پٮ۪ٹھ چھُس میلان حضرت ابراہیم علیٰ نبی علیہ الصلوۃ والسلام۔ حضرت یُتھُے وُچھُن حضرت یِوان، دپان، اتھ نوٗرِ کُرسی پٮ۪ٹھ بیوٗٹھ جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ بۄنہٕ کنہِ بیوٗٹھ تعظیمس حضرت ابراہیم علیٰ نبی علیہ الصلوۃ والسلام جناب محمد مصطفیٰ۔ وُچھِو احترام، وُچھِو احترام جناب محمد مصطفیٰ صلی اللہ علیہ وسلم، وُچھِو عظمت جناب پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز۔ دۄشوے پیغمبر چھُ، اکھ چھُ خلیل، بیٛاکھ چھُ حبیب۔ اکھ پیغمبر چھُ حبیب خدایس، بیٛاکھ پیغمبر چھُس خلیل۔ اکھ گوٚو حبیب دوست تہٕ بیٛاکھ گوٚو خلیل دوست۔ حضرت ابراہیم چھُ خدایہِ سُنٛد خلیل دوست۔ جناب محمد مصطفیٰ چھُ حبیب دوست۔ خلیل دوست گوٚو سُہ دوست یُس کٲنٛسہِ آسہِ ونان، مےٚ سۭتۍ کرکھ نا دوستان۔ حبیب گوٚو سُہ دوست ییٚمِس کانٛہہ ونہِ، مےٚ سۭتۍ تھاو تہٕ دوستان۔ جوٲنی لٔگِو، زُو لٔگنو اتھ تُہنٛدِس پرارنس، اتھ تُہنٛدِس پرنس۔ ذاکر ونان، یُتھُے دۄشوے پیغمبر چھِ بِہِتھ، مگر تان کیٛاہ وُچھُکھ؟ اکھ صلواتھا پٔرِو نا۔ تَتہِ پٮ۪ٹھ روٗزِو وۄنۍ موضوع۔ تان وُچھُکھ دوٗرے نوٗرا یِوان۔ تَلہٕ توٚت پَہن روٗزِو زُو۔ دِوان تاوو، دِوان۔ تان وُچھُکھ دوٗرے نوٗرا یِوان۔ بیٚیہِ پَروا؟ مےٚ ؤنِو ہَتہِ لَٹہِ دوٚیِم دٔلیٖل، روٗزتو کۄٹھٮ۪ن پٮ۪ٹھ۔ کۄٹھٮ۪ن پٮ۪ٹھ چھا، کۄٹھٮ۪ن کِتھ پٲٹھۍ روزان؟ خۄدا ہٲیِو۔ کِنہٕ بٕے ہاوٕ بہٕ بیٚیہِ گۄڈٕ؟ تانہِ وُچھُکھ دوٗرے نوٗرا یِوان دِوان تابو۔ دوٗرے نوٗرا یِوان۔ فلکن ہُنٛد زیبندے، فلکن ہُنٛد۔ خدا کرے مشکلات۔ جایہِ قرار کٔرِتھ۔ کل دفتر محمد، لو لشکر علی، شاہی مردان، شیر یزدان، قوت پروردگار، لا فتیٰ الا علی، لا سیف الا ذوالفقار۔ بر شان محمد، آل بیت محمد بلند صلوات۔ اللهم صل على محمد وآل محمد۔ دوٗرے نوٗرا یِوان، یِوان۔ اے سُہ لٔگۍ فلکن ہُنٛد زیبندے، فلکن ہُنٛد۔ اللهم صل على محمد۔ وٕچھُکھ دوٗرے نوٗر یِوان، کٔمۍ کٔمۍ؟ جناب رسول اللہ صلی اللہ علیہ وسلم تہٕ جناب حضرت ابراہیم علیٰ نبی علیہ السلام۔ کیُتھ نوٗرا وٕچھُکھ یِوان، وٕچھُکھ کیُتھ شعر چھُ، وٕچھُکھ کیٛاہ کیُتھ شعر چھُ مرزا ابوالقاسم علیہ رحمت۔ دپان معراجس آفتابو، معراجس زن کھوٚتمُت شبِ معراج۔ بلند اکثر والا بلند۔ امیُک اوس بوٚڑ بارٕ ذٲکِر اُستاد۔ سُہ گوٚو رسول ؤنِتھ، أمۍ سٕنٛدِس روحس پٮ۪ٹھ پٔرِو بآوازِ بلند صلوات۔ یِم گژھن اُستاد آسٕنۍ۔ معراجس آفتابو زن کھوٚتمُت شبِ معراج۔ دِوان تاب تابندے، دِوان تاب تابندے، دِوان تاب۔ چھُ ولادت باسعادت امیر المومنین علیہ الصلوۃ والسلام تہِ اوس۔ سٲری چھِو حضرت علی علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ۔ جناب ابراہیم، حبیب تہِ تہٕ خلیل تہِ، ہا؟ خلیل دوست تہِ تہٕ حبیب دوست تہِ۔ ییٚلہِ نظرا کٔرٕکھ تانۍ وٕچھُکھ نوٗرا یِوان، یہِ وٕچھُکھ تاب دِوان، اَتھ نوٗرس وٕچھُکھ پرتو، ہا؟ کیُتھ پرتو وٕچھُکھ؟ شبس منٛز وٕچھُو تُہۍ آفتاب نیران، زن اوس معراج کِس شبس آفتاب دِوان۔ ہے، ہے، ہے۔ وۄنۍ آو نہٕ سمجھ۔ شامن چھُنہٕ آفتاب نیران، ہا؟ امہِ انداز، امہِ عظمتُک نوٗر وٕچھُکھ، زن وٕچھُکھ آسمانس پٮ۪ٹھ روتلہِ آفتاب چمکان۔ ؤنِو بیٚیہِ دم، خدا کَرٮ۪و مُشکِلات آسان۔ یِم وَنن مےٚ سۭتۍ، زن کھوٚتمُت معراجس آفتابو، زن کھوٚتمُت شبِ معراج۔ دِوان تاب تابندے، دِوان تاب۔ میں نئے ظلم کا ارادہ ہے، جس کے دل میں نئے ظلم کا ارادہ ہے، اس کے لیے دوزخ کا در کشادہ ہے، اس کے لیے دوزخ کا در کشادہ ہے۔ بغضِ علی میں جس نے اپنا دہن کھولا، بغضِ علی میں جس نے اپنا دہن کھولا، وہ بندہ یقیناً حرام زادہ ہے۔ بآوازِ بلند صلوات۔ کرٛیکھ پروا۔ کر عرض ابراہیم، ییٚلہِ چھُنہٕ اَکے آوازِ نبی ضیا۔ یِوان نے، مےٚ پرٛژھ، ییٚلہِ بہٕ ترٛاوٕ تُہۍ رٔٹۍزِ یِوان نے۔ یہِ نوٗر کیٛاہ چھُ یِوان؟ یہِ چھا ملک کِنہٕ مرسل؟ رازے، یہِ کیٛاہ چھُ؟ حضرت ابراہیم چھُ وۄنۍ عرض کران، تُہۍ وٕچھِو مےٚ کُن، تُہۍ چھِو امام حسین۔ حضرت ابراہیم عرض کران، یا نبی اللہ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ کٔرۍتو حض تعلیٖم، یہِ نوٗر کوٚت چھُ یِوان؟ یہِ چھا حض ملک کِنہٕ یہِ چھُ مرسل کِنہٕ یہِ کیٛاہ رازِ پروردگار چھُ؟ وٕچھِو نہٕ تُہۍ آگاہ یہِ کُس نوٗر چھُ؟ یا رسول اللہ، یہِ چھا حض ملک، یہِ چھا مرسل، کِنہٕ یہِ کُس پروردگار سُنٛد؟ اگر نہٕ یہِ ملک چھُ، اگر نہٕ یہِ مرسل چھُ، تیٚلہِ چھُ یہِ کیٛاہ تام رازِ پرور۔ اکھ صلوات پٔرِو نا۔ دوٚیِم کرٛیکھ چھِ پَرٕنۍ، ہاں؟ تیٚلہِ یی وۄنۍ اَتھ حِساب، نَتہٕ یی نہٕ یہِ سمجھ۔ یا خلیل، یہِ لبن ملک، لبن ملک نہ مرسل۔ یِتھ پٲٹھۍ اوٚتام ووٚنُن نبی، وۄنۍ چھُ یَلہٕ ترٛٲوِتھ وَنُن وسیع۔ یہِ چھُ اصل وتھا کٔرِو نا۔ ژےٚ کیٛاہ ٲس کمزوری؟ لبن ملک نہ مرسل۔ تیٚلہِ ؤنِو مولا سٕنٛدِ لولہٕ، یہِ چھُ میون وسیع، یہِ چھُ میون وسیع۔ مےٚ شاہِ مردانے، شاہِ مردانے۔ گۄڈٕ کَرِ عرض حضرت ابراہیم، یہِ نوٗر کُس چھُ یِوان؟ یہِ چھا حض ملک کِنہٕ یہِ چھُ مرسل؟ واپس پھیوٗرُس جناب حبیب اللہ صلی اللہ علیہ وآلہ وسلم۔ یا خلیل، یہِ چھُ میون وصی شاہِ مردان۔ کُس شاہِ مردان؟ یِہوٚے کرِ آیینۂ دین سرفراز میون سر۔ حضرت زہرا کٔرنو دیٖن دُنیا آباد۔ تُلِو وۄنۍ اَتھ۔ یہِ چھُ دُعا کران أتھۍ جایہِ، ژوٗرمِس آسمانس پٮ۪ٹھ حضرت ابراہیم، مرزا ابوالقاسم علیہ الرحمہ۔ کیٛاہ دُعا کرِ؟ منٛگہِ دُعا ابراہیم، تُلتم، تُلتم شاہ سٕنٛدٮ۪ن شیعن سۭتۍ تُل۔ جناب آمین کرے، جناب منٛگہِ دُعا ابراہیم، تُلتم شاہ سٕنٛدٮ۪ن شیعن سۭتۍ تُل۔ آمین کرے، مےٚ بیٚیہِ جناب۔ خدا کٔرِنو دیٖن دُنیا آباد۔ خدایا شفیع چھِ یِہوٚے جناب زینب۔ خدایا سٲنۍ مُشکِلات کر آسان، سٲنۍ حاجات کر روا۔ عزادارو، بس مےٚ مۄکلایہِ مرثی پٔرِتھ، ذٲکریٖن وۄنۍ پَر سُے مرثی، زٕ ترٛےٚ مِصرٕ مُصیٖبت۔ سٮ۪ٹھاہ پوٚرُکھ، خدا کٔرنو یہِ پَرُن قبوٗل۔ آز چھُ وۄنۍ روزِ شہادت جناب زینب۔ خصوٗصاً چھُ وَدنہِ آمُت جناب زینب۔ وۄنۍ چھُ توتہِ تام۔ یہِ چھُ سُہ حضرت زینب، یُتھُے دُنیاہَس آے، یہِ ہیٚژ کۄچھِ جناب رحمت لل۔ تُہۍ چھِو پَران مضموٗن جہاز، میٖٹھۍ دِتنَس، ہاں؟ پَتہٕ لوٚگ وَدنہِ رسول اللہ۔ رسول اللہ چھُ زار زار کران۔ جناب زہرا، اے بابا، یہِ کیٛاہ سِر چھُ؟ ژٕ کیٛازِ چھُکھ وَدان؟ کوٗر زیُن چھا دُنیاہَس سخت؟ دوٚپنَس، یا زہرا، یہِ مےٚ أمۍ سُنٛد نظرِ آو، اگر بہٕ ژےٚ تہِ وَنَے، ژٕ اَنَکھ نہٕ تاو۔ ژٕ لَگَکھ وٕنی وَدنہِ۔ دوٚپنَس، بابا، توتہِ وَن۔ دوٚپنَس، أمِس چھُے شہر شہر پھیرُن۔ نمازُک ساے کٔرِتھ، حضرت زینب چھِ وَدان وَدان۔ أمِس چھِ مُشکِل وٕچھِنۍ۔ یِموٕے مُشکِلو منٛز کۭتیٛاہ مُہِم وَنو عزادارو جناب زینب سٕنٛدۍ؟ کۭتیٛاہ وَنو؟ کربلٕکۍ مُہِم وَنو حضرت زینب سٕنٛدۍ، کوفٕکۍ وَنو کِنہٕ شامٕکۍ وَنو؟ چوٗنٛکہِ یہِ چھےٚ سۄ حضرت زینب، ییٚمۍ ہر أکِس شہیٖدس ووٚر ووٚدُن نا۔ حضرت علی اکبرس، حضرت قاسمس، ہاں، عون محمدس، امام حسینس، حضرت عباسس۔ یہِ چھےٚ ودنہٕ رٔنٛگۍ تہِ مظلوٗمٕے روٗزمٕژ جناب۔ أمۍ ووٚد سارنٕے، مگر ییٚلہِ راتھ شبس وفات کوٚر حضرت زینبن، حضرت فضہ ٲس شاندس پٮ۪ٹھ بس۔ وۄنۍ ما چھُو تُہۍ ودناوُن؟ کربلا، کوفہٕ، کوفہٕ شام، پتہٕ بیٚیہِ مدیٖنہٕ، پتہٕ آیہِ بیٚیہِ شام۔ یِمن مُصیٖبتن تل تہِ پیوٚو جناب زینبس ناو اُم ال، یعنی مُصیٖبتن ہٕنٛز موج۔ موضوع اتھ وننس۔ مگر مرزا ابو القاسم علیہ الرحمہ ووٚن أکسٕے مصرعس منٛز سورُے درد۔ کیٛاہ؟ کران راویا روایتھا، حسرتا مےٚ لوٚگ۔ روایت۔ چھُ کران رٲوِیا روایت۔ کیٛاہ کَرِ یِمن جوانن، یِم جناب زینبس منٛز؟ چھُ کران رٲوِیا روایت۔ حسرت لوٚگ ذٲکرس۔ کمہِ حسرت؟ تُلِو نرِ جناب زینب سٕنٛدِ ناو۔ مِصرٕ چھُ یاد۔ چھُ کوتاہ بوے دود۔ چھُ کوتاہ۔ زینب سٕنٛدِ بٲے دادیو۔ سوران آے ساے بایو۔ کتہِ چھُ جناب زینب ودن وٲلۍ؟ اے یِمن نرِ نرِ چھو جناب زینب۔ مےٚ شامن شام کوٚرُے بایو۔ دعا کران۔ اچھا جوان آیو جناب زینبس تیل کرِ۔ عمر گن ڈوکر۔ ہے دپان، بہٕ چھُس بٮ۪مار، خدایا، شبیہ چھِ بیمارِ کربلا، شبیہ چھِ اسیرِ شام۔ خدایا، پرٛٮ۪تھ بٮ۪مارس بخش شفا۔ شبیہ چھِ یِہوٚے جناب زینب، یۄس مسافری منٛز مۄیہِ۔ ودن والیو، ییٚتہِ چھُوا؟ جناب زینب چھِ دپان، ودن والیو، ییٚتہِ چھِنا؟ مےٚ چھُ نا بٮ۪مار لگُن مایا۔ یہِ چھا بَلان دود؟ بیٚنہِ چھا بوے دادِ بَلان؟ یہِ دود نہٕ بَلان دِیہِ نا ڈٮ۪کَن ژَڑان۔ کم کم دٲدۍ پیٚیہِ جناب زینبس؟ واریاہ، واریاہ مُصیٖبت پیٚیہِ۔ تۄہہِ وَنہٕ جوانو، کۭتیٛاہ دٲدۍ پیٚیہِ حضرت زینبس، سوارن گژھِ۔ یِم کربلا کوفہٕ نیران، کوفہٕ شام نیران، تِمن ؤنِو کمن کمن وتن پٮ۪ٹھ چھِ رٲژ لٔجمٕژ جناب زینبس۔ کِتھ پٲٹھۍ مےٚ رٕژ وَنان؟ پیٚیہِ وٕچھِنۍ۔ وَنَن وٲلۍ چھا؟ مۄکلٕچ آوازا دیٖوا؟ پیٚیہِ وٕچھِنۍ جناب زینبس ولادتٕکۍ مجلے کم کم۔ مٔنزِل مٔنزِل پھیٖر جناب زینب۔ بس زون، تُہۍ بِہِو نا پتھر أکِس رَژھِ۔ أکِس رَژھِ بِہِو تُہۍ سٲری۔ شہرن پھیٖرِتھ آے سٲری پایو۔ ورگن مسافر کٔرٕس بایو۔ وۄنۍ کس دٲدۍ ونے بایو۔ مےٚ چھُ ناو ودُلایَک گوٚمُت مارنیو۔ ہے جوانو، وٕچھوا بِہتٕے؟ ہے وٕچھوا ودُلایَک؟ مےٚ چھُ ناو عباسُن پھیران بایو۔ اے میٛانہِ گرِ نگراو۔ اے سون پیٚیہِ وٕچھِنۍ جناب زینبس کم کم بٲے دادِ، کم حظ وۄنۍ ہٮ۪وان ناو۔ اکھ پھیٖرتھ آے۔ مطمئن گوٚژھ تُہنٛدِ وَدنہٕ سۭتۍ۔ مگر ییٚلہِ جناب زینبس ٲسِو وَنان، یہِ نا لۄتہِ ٲسِو وَنان، آواز گژھِ بٔڑ۔ یہِ واتہِ تَتھ مُسافِر قبرِ تام، یَتھ آز تہِ چھِ کران۔ عباسا! اے زُو لگہِ نہٕ وَتہٕ وَتہٕ۔ اکھ پھیٖرتھ آے عالمس چھنہٕ گٔمٕژ بیٚیہِ مدیٖنہٕ وٲژ چھنہٕ۔ ییٚتہِ ما زوال کانٛہہ نصیٖب زوال، أتی روزکھ نا اِستاد۔ أتی زوالا، أتی روزکھ نا اِستاد۔ اکھ بیٚیہِ چھُوا کٲنٛسہِ جناب زینب؟ مگر اگر تھوٚد وۄتھِ، اکھ اوٚش قطرٕ دی جناب زینب۔ اکھ پھیٖرتھ آے اکھ پھیٖرتھ آے عالمس بیٚیہِ مدیٖنہٕ وٲژ۔ یُتھُے درٛایہِ شامہٕ پٮ۪ٹھ مدیٖنہٕ کُن واپس، أمۍ چھَنہ وٕچھمٕژ تِم جایہِ، کیٛاہ وَنہٕ؟ آ شامن شام کوٚرُم مالنیو، بہٕ کس دٲدۍ ونے بِنہٕ لٲجی۔ شاید ییٚتہِ چھِ جناب زینبٕنۍ وَدَن وٲلۍ۔ بہٕ وٕچھ کس کس چھُ حاجت تۄہہِ منٛز۔ اکھ پھیٖرتھ آے عالمس بیٚیہِ مدیٖنہٕ۔ ییٚلہِ درٛایہِ، کانٛہہ دم، کانٛہہ ساتھ اوس نہٕ سُہ، ییٚلہِ نہٕ جناب زینبن ووٚد بایَس۔ سُہ اوس نہٕ کٕہٕنۍ ساتھ، کٕہٕنۍ وقت اوس نہٕ۔ صرف ٲس باین آسان ودان۔ پتہٕ ییٚلہِ مدیٖنن کُن درٛایہِ شام پٮ۪ٹھ واپس، ییٚتٮ۪ن ییٚتٮ۪ن تہِ مقام لوٚگ جناب زینبس، ییٚتٮ۪ن ییٚتٮ۪ن تہِ تھکھ لوٚگ، پتہٕ ٲس پننہِ سوارِ پٮ۪ٹھ بۄن وسان، یہِ اوس نہٕ ریگِستان۔ پتہٕ ٲس یِمو انگُشتِ مُبارکو سۭتۍ ژور خط کڑان۔ یہِ ٲس بناوان شبیٖہ قبر امام۔ یہِ چھُوا جواب؟ وۄنۍ کیٛاہ ٲس کران؟ ادٕ ٲس نامِ حسین۔ ییٚلہِ ودنٕچ آواز گژھِ۔ ؤنِو جناب زینب۔ ؤنِو، ؤنِو، ؤنِو جناب زینب۔ نہ چھاوان کلے۔ ادٕ ٲس نامِ حسین پٮ۪ٹھ زمیٖنس لیکھان۔ جناب زینبٕنۍ گاو۔ یہِ ما چھےٚ مٲلۍ سٕنٛز، یہِ ما چھےٚ مٲلۍ سٕنٛز کَتھ؟ شبیٖہ کران، شبیٖہ کران حضرت زینب۔ وۄنۍ کیٛاہ وَنان؟ اَتھ چھےٚ گاو کران۔ ہٮ۪تھ گُل، ہٮ۪تھ گُل اِمامت۔ تۄہہِ چھُ وَنُن، نیرکھ نا بِسترے، پھیرکھ نا۔ کتہِ چھُ امامتُک کُل حضرت علی اکبر؟ کتہِ چھُ امامتُک کُل حضرت عباس؟ وۄنۍ نا جناب زینب، ہٮ۪تھ کُل امامتُک پھیرکھ نا۔ تَتھ پٮ۪ٹھ بِہِتھ، یہِ نہٕ ڈَکِتھ۔ ونان بایو، قبرِ ووٚتھ۔ مرگہٕ سۭتۍ گوٚمُت، کرِ ہے نہٕ بدل کانٛہہ رختِ کلاد خالی گوٚمُت، سۄ مُصیٖبت زدے کرِ ہے نہٕ بدل زانٛہہ۔ یا زینب اکر سینہ تِنس تسلا ہاشمی زنانو۔ ژھۄپہٕ ہیٚتہٕ چھی شفیع زدے۔ اے زینب کرکھ نا ژھۄپہٕ؟ پٔزۍ پٲٹھۍ چھُوا جناب زینبس لدنہِ آمٕتۍ؟ وۄنۍ وٕچھِو کوتاہ ؤنِو یتھ مصرس۔ یا زینب آو، کتہِ بوے تھوٚد ووٚتھنے یا زینب آو۔ یِم نیٖرِتھ گژھان۔ شال بٲبی ووت۔